ہاے ہاے چھُنا طوفان، ودان چھُ امام زمان۔ ہاے ہاے چھُنا طوفان، ودان چھُ امام زمان۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن سوٗر۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن سوٗر۔ دپان ییٚلہِ کعبس منٛز ظہوٗر کرِ امام، کعبہٕ کِس تھمس، یُس نا تھم چھُ اتھ، اتھ دی تھر۔ دپان ہوٚل آسٮ۪س گٔنڈِتھ۔ گۄڈٕنیُک صدا آسہِ۔ بہٕ وَنہٕ زوٗن، بہٕ وَنہٕ زوٗن۔ گۄڈٕنیُک صدا آسہِ، وا غریٖبا۔ دوٚیِم صدا آسہِ، یا مظلوما۔ ترٛیٚیِم صدا آسہِ، یا شہیٖدا۔ ہاے ہاے چھُنا طوفان، ودان چھُ امام زمان۔ ہاے ہاے چھُنا طوفان، ودان چھُ امام زمان۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن سوٗر۔ بہٕ ودٕ نا پننِس جدس مظلوٗم شاہ حسینس۔ بہٕ ودٕ نا پننِس جدس مظلوٗم شاہ حسینس۔ یس پیوٚو مٔنٛزلہ دوٗر، بہٕ تہِ ملناوُن سوٗر۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن۔ اوس کیٛاہ تقدیٖرس پۄپھ دٮ۪دِ جنابِ زینبس۔ اوس کیٛاہ تقدیٖرس پۄپھ دٮ۪دِ جنابِ زینبس۔ سۄ ٲسٕم سٮ۪ٹھاہ مجبوٗر، بہٕ تہِ ملناوُن سوٗر۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن سوٗر۔ مۄیہِ منٛز بٲنٛدۍ وانس ژھانٛڈان ٲس بابس۔ مۄیہِ منٛز بٲنٛدۍ وانس ژھانٛڈان ٲس بابس۔ ودان ٲس سۄ یتیٖم کوٗر، بہٕ تہِ ملناوُن سوٗر۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن۔ مےٚ زنجیٖر کٔرِکھ فاطمس، سر ژوٚٹُکھ شاہ قاسمس۔ مےٚ زنجیٖر کٔرِکھ فاطمس، سر ژوٚٹُکھ شاہ قاسمس۔ گٔے دربلا شاہ سٕنٛز کوٗر، بہٕ تہِ ملناوُن سوٗر۔ اوس کیٛاہ تِمنٕے قصوٗر، بہٕ تہِ ملناوُن سوٗر۔ خدایا شفیم یِہوٚے جنابِ زینب۔ پرٛٮ۪تھ کورِ تھٲیزِ مالٮ۪ن موٗجوٗد۔ بیٚیہِ یَس سٕنٛدِس یادَس منٛز یہِ مجلس آمٕژ منتخب کرنہٕ، اگر کانٛہہ سہو خطا آسٮ۪س، خدایا تِمن گۄنہن کٔرزٮ۪س گُزران۔ آز چھےٚ نا عیٖد، مگر مےٚ پیٚیہِ سۄ عیٖدا یاد، 28 رجب ییٚلہِ شروع گژھان، دپان جناب حسین ونان جناب زینبس، زینب، در دل سخراوُکھ، بایہِ اَسہِ کوٚت گژھُن؟ بیٚنہِ اَسہِ چھُ مدیٖنہٕ ترٛاوُن۔ دپان جناب زینب سلام علیہا سخراوان پننٮ۪ن دردِلن، پانہٕ گژھان بیمار فاطمہ سٕنٛدِس حُجرس منٛز۔ فاطمہ، کوٗرِ، یُتھ نہٕ ژٕ سخرکھ۔ بابا، بہٕ کیازِ سخرن؟ کوٗرِ، ژٕ چھَہم بیمار۔ کیٛاہ بابا، بیمار چھُنہ سفر ہٮ۪کان کٔرِتھ؟ نہ کوٗرِ، ژٕ ہٮ۪ککھ نہٕ سفر کٔرِتھ۔ بابا، مےٚ وَن تہٕ کیٛاہ میٲنِس علی اکبرس تہِ چھُ گژھُن؟ ہاں کوٗر، علی اکبرس تہِ چھُے گژھُن۔ بابا، بہٕ کَس نِش روزے؟ کوٗر، ییٚلہِ ژٕ ٹھیٖک گژھان، بہٕ سوزنَے علی اکبر۔ قٲفلہٕ درٛاو، قٲفلس گژھان 6 رٮ۪تھ تہٕ 8 دۄہ۔ اتھ دورانس منٛز یِوان زٕ عیٖدٕ، لۄکٕٹ عیٖد تہٕ أزِچ بٔڑ عیٖد۔ دپان، یہِ کورِ چھِ آسان وٮ۪سہٕ، لڑکس چھُ آسان دوس۔ دپان، یِم وٮ۪سہٕ آیہِ صغراہس نِش۔ صغرا، ازے عیٖد چھِ، ژےٚ کیازِ چھِتھ نہٕ نٔے جامہٕ لٲگمٕتۍ؟ دوٚپُکھ، جامہٕ چھُ بابہٕ سُوان، مےٚ چھُ بابہٕ گوٚمُت سفرس۔ فاطمہ، عیٖدیان کوتاہ چھُ آمُت؟ دوٚپُکھ، عیٖدیان چھُ بوے دِوان، مےٚ چھُ بوے علی اکبر تہِ سفرس منٛز۔ تحقیٖق دُنیاہس، دپان، ییٚلہِ کُنہِ دوٗر گامس چھِنہ کوٗر لگان، پتہٕ زن گژھِ نہٕ أمِس نِش مول، موج، بوے 10 دۄہن، 15 دۄہن، دپان، یہِ کوٗر چھِ آسان وطن وٕچھان۔ پتہٕ ییٚلہِ پننِس گامٕکِس چھِنہ وٕچھان، دپان چھُس، ژےٚ ما چھے پتہ، یہِ میون مالیُن چھا ٹھیٖک؟ دپان، صغرا چھِ پرٛٮ۪تھ کٲنٛسہِ پرٛژھان، ہے، مےٚ ؤنۍ تو، میون علی اکبر چھا ٹھیٖک؟ اُمہِ سلمہ بٔج دِتھ آیس، دوٚپنس، کوٗر، أسۍ چھِ خاندانِ رسالت، اَسہِ پزِ نہٕ ژُوتِس پٮ۪ٹھ بِہُن۔ دوٚپنس، بٔج دِتھ، یس مالیُن روومُت آسہِ، یس مالِنِس ہانکل آسہِ لٔجمٕژ، تس کیٛاہ کرِ ژُوت؟ أمۍ وُچھ اکھ سوار اکھ یِوان۔ یہِ سوار آو أمۍ سٕے نِش۔ دوٚپنس، اے کوٗر، ژٕ کیٛازِ چھَکھ یتھ ژُوتِس پٮ۪ٹھ بِہِتھ؟ دوٚپنس، مےٚ چھُ بابہٕ گوٚمُت سفرس۔ دوٚپنس، ژےٚ کوٚت چھُے گژھُن؟ دوٚپنس، مےٚ چھُ گژھُن کربلا۔ دوٚپنس، تیٚلہِ تھاوکھ نا اکھ مِنٹ، بہٕ دِمے خط، یہِ دِکھ میٲنِس بابس۔ دپان، یُتھُے قاصدن خط روٚٹ، قاصد درٛاو۔ مگر یہِ کمہِ دۄہ ووت کربلا؟ ییٚمہِ دۄہ علی اکبرن لار ٲس ترٛٲومٕژ۔ یُتھُے خط دیُتُن جناب حسینس، جناب حسینن مُژروو یہِ وُچھُن صغرا سُنٛد خط۔ دپان، جناب حسین درٛاو لاران لاران بدنہِ علی اکبرس نِش۔ اکبر، فاطمہن چھُے خط سوٗزمُت، ولہٕ بوز یتھ خطس کیٛاہ چھُے لیکھِتھ۔ یی آسٮ۪س نہٕ لیکھِتھ، بیمار صغرا ودانس تنہا، اکبرا ژٕ کون چھُکھ؟